السلام علیکم پیارے بچو، آج میں آٹھویں جماعت کے بچوں کو کمپیوٹر کا ارتقائی سفر پڑھانے جا رہی ہوں۔ بسم اللہ الرحمن الرحیم۔ بائنری سسٹم میں ریاضی کی صرف دو علامتیں یا ہندسے استعمال ہوتے ہیں، ایک کا ہندسہ اور صفر، ایک مائنس صفر۔ یہ دو ہندسے دراصل بجلی کی رو کی موجودگی یا غیر موجودگی کی علامت مانے جاتے ہیں، یعنی جب کمپیوٹر میں کسی جگہ برقی رو موجود ہوتی ہے تو اسے ایک مانا جاتا ہے، اور جب وہاں کرنٹ نہیں ہوتا تو صفر مانا جاتا ہے۔ کمپیوٹر اپنا سارا حساب اسی بائنری سسٹم سے کرتا ہے۔ اس سسٹم میں ایک سگنل کے بعد ہر اگلے سگنل پر قوت ڈبل، دگنی ہوتی جاتی ہے۔ گوٚبرو، ییٚمہِ لیسنُک چھِ أسۍ یہِ پَران پٲنٛژِم حِصہٕ۔ یَتھ لیسنَس چھِ ناو کمپیوٹر کا ارتقائی سفر۔ گوٚبرو، دَپان یُس یہِ باینری سسٹم چھُ، اَتھ منٛز چھِ آسان زٕ علامت۔ اَتھ منٛز چھِ آسان زٕ علامتہٕ۔ اَکھ چھِ آسان یَتھ منٛز ہِنٛدسہٕ استعمال گژھان۔ بیٛاکھ چھِ آسان یَتھ 1 ماینس 0، یِم زٕ ہِنٛدسہٕ گژھان۔ دَپان یِم چھِ اَنان بجلی ہٕنٛز رو یا غیر موجودگی علامت مانے جاتے ہیں۔ دَپان اَمہِ سۭتۍ چھِ اَسہِ پَتہ لَگان کہِ اَتھ منٛز چھےٚ بجلی، أمۍ نیوا کرنٹ کِنہٕ کینٛہہ نیوٗن نہٕ۔ دَپان یعنی ییٚلہِ أسۍ کمپیوٹر کَرون أسۍ کُنہِ جایہِ أمِس اَتھ یہِ برقی رو موجوٗد آسہِ اَتھ کمپیوٹرَس منٛز، تیٚلہِ چھِ اَتھ یِوان اَکھ، تیٚلہِ چھِ مانان أسۍ یہِ چھُ چلان یا اَتھ منٛز چھِ، یہِ چھِ وٕنکیٚنَس کٲم کران۔ دَپان ییٚلہِ صِفر نی، ییٚلہِ یہِ صِفر نی، ییٚلہِ أسۍ یہِ اَتھ کرنٹ دِمو، اورٕ کھسہِ صِفر، تیٚلہِ چھِ مانان یہِ چھُنہٕ وٕنکیٚنَس کِہیٖنۍ کٲم کران، یہِ چھِ زیٖروَس پٮ۪ٹھ، یہِ چھُنہٕ کانٛہہ کٲمٕے کران۔ ییٚلہِ یہِ أکِس پٮ۪ٹھ گژھِ، تیٚلہِ چھِ یہِ کٲم کران۔ دَپان کمپیوٹر چھُ پَنُن حِساب اَتھ باینری سسٹمَس منٛز چھِ روزان أتھی منٛز سورُے۔ دَپان ییٚمہِ ساتَن یُس یہِ باینری سسٹم چھُ، اَتھ سسٹمَس منٛز ییٚلہِ گۄڈٕنِچ سِگنَل چھِ یِوان، پَتہٕ چھِ پٮ۪وان دوٚیمہِ سِگنَل پٮ۪ٹھٕ پرٛارُن۔ تَمہِ ساتَن چھِ گژھان یہِ دۄگنہٕ۔ کیٛاہ چھِ گژھان؟ یہِ چھِ گژھان ڈبل تَمہِ ساتَن۔ اچھا بچو، تَمہِ ساتَن چھِ گژھان یہِ ڈبل۔ تہٕ یہِ چھِ گوٚبرو، أسۍ پَرو أسۍ باقی ہن یَتھ باقیَن حِصَن منٛز۔ اَسہِ پٔرۍ وٕنیُک تامَتھ یِم، تۄہہِ وٕچھِو کمپیوٹر کُس کُس کمپیوٹر چھِ، کم کم کمپیوٹر آے، یِمَن منٛز کیٛاہ خٲصیت چھِ، گۄڈٕنٮ۪تھ کُس کمپیوٹر اوس، گۄڈٕنٮ۪تھ کُس اوس، تَمہِ پَتہٕ آے ڈِجٹل کمپیوٹر۔ تہٕ گوٚبرو، اَتھ کمپیوٹرَس منٛز چھِ اَتھ منٛز یہِ باینری سسٹم۔ وۄنۍ وٕچھو أسۍ نوٚو نوٚو باقی چیٖز کیٛاہ گژھن اَتھ منٛز اَسہِ، سُہ وٕچھو أسۍ یہِ باقیَن حِصَن منٛز۔ سُہ وٕچھو أسۍ باقیَن حِصَن منٛز، بیٚیہِ کُس کُس کمپیوٹر چھُ، یِمَن منٛز کُس کالٹی چھِ، یِمَن منٛز کُس، یِم چھا ہُمو، یِم پٔتِم کمپیوٹر، تِہِنٛدِ کھۄتہٕ چھا یِم زیادٕ کٲم کران، یِمَن منٛز چھا زیادٕ میموری، یِمَن منٛز چھِ زیادٕ زیادٕ یہِ مِشیٖنٔری تیز، یِمَن منٛز ہٮ۪کو أسۍ زیادٕ، یِمَن نِش ہٮ۪کو أسۍ زیادٕ اِنفارمیشَن حٲصِل کٔرِتھ۔ اچھا بچو، خدا حافظ۔